السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وائرل ویڈیو کلپ شو، یُس زَن وٕنکیٚنَس سوشل میڈیاہَس پٮ۪ٹھ چھِ وائرل چلان۔ یعنی انڈونیشیاہٕچ اَکھ کوٗر یُس زَن لاگان کشمیٖرُک پھٮ۪رَن۔ یُتھُے لُکھ چھِ وٕچھان، تِم گژھان حٲران، یعنی یہِ چھِ انڈونیشیا روزان، یہِ کِتھ پٲٹھۍ لاگان کشمیٖرُک پھٮ۪رَن؟ چوٗنٛکہِ تۄہہِ آسیو پَتہ، اوترٕ پٮ۪ٹھ گٔیہِ اَکھ نِوٕز سوشل میڈیاہَس پٮ۪ٹھ وائرل، یعنی اَکھ کشمیٖرُک لٔڑکہٕ یُس زَن پُلوٲمُک اوس روزان وول، کہِ سُہ گوٚو انڈونیشیا، تٔمِس ٲس کینٛہہ رِلیشن شِپ أکِس کورِ سۭتۍ۔ تۄہہِ آسیو اوترٕ پٮ۪ٹھ سوشل میڈیاہَس پٮ۪ٹھ وٕچھمُت، تِمن ٲس پانہٕ ؤنۍ رِلیشن شِپ، سُہ گوٚو ییٚتہِ پٮ۪ٹھ انڈونیشیا، یعنی 9300 کِلوٗمیٖٹر ترٛٲوِتھ۔ تو کیٛاہ کرنہِ گوٚو، یعنی سُہ اوس وَنان، بہٕ کرٕ تٔمِس سۭتۍ نِکاح۔ تو تُہۍ وٕچھِو دوستو گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، پتہٕ کرو أسۍ اَتھ مُتعلق مزیٖد کَتھ۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو یوٗت پَے، یہِ لٔڑکہٕ اوس پُلوٲمیُک روزَن وول، یہِ گوٚو ییٚتہِ پٮ۪ٹھ انڈونیشیا، یعنی أمِس ٲس کینٛہہ سوشل میڈیا رِلیشن شِپ چلان أکِس کورِ سۭتۍ، ییٚمہِ سُنٛد فوٹو تُہۍ ہیٚکِو سکریٖن پٮ۪ٹھ تہِ وٕچھِتھ، وۄنۍ چھِ یہِ بھابھی بَنیمٕژ، یعنی یہِ گوٚو پَتہٕ ییٚتہِ پٮ۪ٹھ انڈونیشیا، یعنی یہِ چھُ وٕنکیٚنَس تَتی۔ تو یِتھ پٲٹھۍ چھِ یِوان وَننہٕ، یہِ کَرِ تٔمِس سۭتۍ نِکاح۔ پَتہٕ چھِ وٕنکیٚنَس سوشل میڈیاہَس پٮ۪ٹھ کینٛہہ پیجز، یعنی فیس بُکَس پٮ۪ٹھ کینٛہہ پیجز، یِم زَن یِمَن خلاف چھِ ویڈیو بَناوان، تِم ایڈمِن کینٛہہ یِمَن نہٕ پَتہ چھِ آسان دُنیا کیٛاہ گوٚو۔ یِتھَے پٲٹھۍ وٕچھان سوشل میڈیاہَس پٮ۪ٹھ کانٛہہ نِوٕز دِژٕکھ دٔڑِتھ، تَتھ لیکھان پٮ۪ٹھ کینٛہہ، یہِ چھُ غلط کَران، یا جُڑاوان پَنٕنۍ وایِس کہِ أمِس پَزِ نہٕ یہِ کَرُن کینٛہہ۔ تِمَن چھِنہٕ آسان یورٕ بَتہٕ تہِ تَگان کھیوٚن کینٛہہ۔ ویڈیو بَناونُک مقصد چھُ یِہوٚے، یعنی میٛانہِ طرفہٕ چھُو تۄہہِ اَکھ میسیج، یعنی بیٚکہِ سُنٛد گژھِ بوزُن، کانٛہہ ؤنِو تۄہہِ کانٛہہ سجیشن، سُہ گژھِ بوزُن، مگر تَتھ پٮ۪ٹھ گژھِ نہٕ عمل کَرٕنۍ کینٛہہ، کیٛازِکہِ بیٛاکھ وَنہِ نہٕ تۄہہِ زٕہٕنۍ کانٛہہ اَصٕل سجیشن۔ یِتھ پٲٹھۍ مےٚ چھِ پیجَس پٮ۪ٹھ، فیس بُک پیجَس پٮ۪ٹھ، تَتھ پٮ۪ٹھ چھِ مےٚ واریاہ کوٚمنٹہٕ یِوان، یعنی لیٚکھ کَڑان وغیرہ، تیٚلہِ گژھٕ بہٕ ڈِموٹِویٹ۔ یعنی أڑۍ چھِ لیکھان کہِ ژٕ کیٛاہ کَران یہِ پاگل گی، یہِ ما کَر کینٛہہ۔ مےٚ چھِ پَتہ بہٕ چھُس اَتھ پٮ۪ٹھ محنت کَران، خۄدا صٲب کَرِ نہٕ میٛٲنۍ محنت ضایع کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ؤنۍزیو کوٚمنٹ سیکشنَس منٛز ضروٗر۔ چینل تہِ کٔرۍزیو سبسکرایب، پیج تہِ کٔرۍزیو فالو۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔